کٔمۍ عٲلمن ووٚن قبرن پٮ۪ٹھ کٔرِو سجدٕ؟ کٔمۍ عٲلمن ووٚن قبرن کٔرِو مۄنہِ؟ کٔمۍ عٲلمن ووٚن قبرن پٮ۪ٹھ گٔژھِو کٔرِو طواف؟ کسی عالم نے نہیں کہا۔ یِم لوٗکھ یہِ ونان چھِ کہِ بریلوی حضرات چھِ ونان قبرن پٮ۪ٹھ، یہِ چھُ غلط۔ بریلوی کتابن منٛز چھُنہٕ کُنہِ جایہِ لیکھِتھ۔ امام اعلیٰ حضرت امام احمد رضا خان بریلوی رحمۃ اللہ علیہ، تِہنٛزِ کتابہِ منٛز چھُنہٕ کُنہِ جایہِ ثٲبت کہِ تِمو ووٚن کہِ قبرن پٮ۪ٹھ گٔژھِو، اتہِ کٔرِو سجدٕ، اتہِ کٔرِو مۄنہِ، اتہِ کٔرِو طواف۔ کُنہِ جایہِ چھُنہٕ احمد رضا خان بریلوی رحمۃ اللہ علیہ کُنہِ جایہِ چھُ تٔمۍ پننہِ کتابہِ منٛز یہِ ثٲبت کوٚرمُت یا لیکھِتھ چھُ کُنہِ جایہِ کہِ سجدٕ کٔرِو۔ تِہنٛدٮ۪ن عٲلمن ہٕنٛدۍ بیانات بوٗزِو۔ اگر کٲنٛسہِ ووٚنمُت چھُ، بیٚیہِ خاص کر مستوٗراتن گژھُن، یہِ کٔمۍ چھُ ووٚنمُت؟ مستوٗرات گژھن زیارتن پٮ۪ٹھ، درگاہن پٮ۪ٹھ، استانن پٮ۪ٹھ، یہِ کٔمۍ چھُ ووٚنمُت استانن پٮ۪ٹھ گژھن مستوٗرات؟ یہِ کٔمۍ چھُ ووٚنمُت؟ کتھ حدیثس منٛز چھُ، کتھ کتابہِ منٛز چھُ، کتھ روایتہِ منٛز چھُ؟ کہیں پر نہیں لکھا ہے۔ کُنہِ جایہِ چھُنہٕ لیکھِتھ، کانٛہہ مکتبِ فکر چھُنہٕ ونان۔ أسۍ چھِ ونان بریلوی حضرات، بریلوی حضرات۔ کہیں نہیں بریلوی حضرات نے یہ نہیں کہا کہ زنانہٕ گژھن، مستورات گژھن مقبرن پٮ۪ٹھ۔ ان کے عالموں کے بیان آپ سنو، ان کی کتابوں کا مطالعہ کرو۔ یہِ چھُنہٕ تران فکرِ، یہِ کۄس جماعت چھےٚ، یِم یہِ ونان چھِ، یہِ کُس طبقہٕ چھُ، یہِ کُس فرقہٕ چھُ، یہِ کُس نوٚو فرقہٕ زاو، یِم استان پرست بنے۔ خدا ترٲوِتھ استانن برونٛٹھ کنہِ بیٖٹھۍ جُکنہِ، استانن برونٛٹھ کنہِ بیٖٹھۍ سجدٕ کرنہِ۔ یہ کہیں پر بھی ثابت نہیں ہے، بلکہ حضرت امام احمد رضا خان بریلوی رحمۃ اللہ علیہ، تِمن آو اکہِ دۄہ مسلہٕ اکھ، فرمووُکھ، حضرت، اسہِ ؤنۍ تو، یہِ لُکھ نیران چھِ واریاہ سوارٮ۪ن پٮ۪ٹھ گاڑٮ۪ن منٛز مزارن کُن، درگاہن کُن، یہِ چھا جٲیز؟ دوٚپنوکھ، جواب دیُتنکھ، تُہۍ چھِو ونان مےٚ جٲیز، تُہۍ ؤنِو مےٚ ان پر کتنی لعنتیں برستی ہے۔ اعلیٰ حضرت فرمان، مےٚ ؤنِو، تُہۍ چھِو ونان مےٚ جٲیز نا جٲیز چھا؟ تُہۍ ؤنِو مےٚ ان پر کتنی لعنتیں برستی ہے، تِمن مستوراتن پٮ۪ٹھ یِم استانن پٮ۪ٹھ درگاہن پٮ۪ٹھ گژھان چھِ۔ بلکہ فرماوان، ییٚلہِ یِم تمہِ ارادٕ خٲطرٕ، استان گژھنہٕ کہِ ارادٕ خٲطرٕ گرِ نیران چھِ، اس ویڈیو کو صدقہ جاریہ ییٚلہِ یِم استان گژھنہٕ خٲطرٕ گرِ نیران چھِ،